زن گیونک یم آلات گیو میوزکک یم آلات یمو سۭتۍ گیونہٕ چھِ یِوان، ییٚلہِ یِم عام گژھنو، ییٚلہِ یِم ظٲہِر گژھنو، اَمہِ ساتہٕ کیٛاہ گژھِ؟ بیٚیہِ وَل قاینات، ییٚلہِ گیوَن واجنہِ یِم گیوان آسن، ڈانٕس آسن کران، مردن تھی غٲر محرمن تھی آسن نژان، ییٚلہِ یِم ظٲہِر گژھنو، بیٚیہِ وَ ییٚلہِ کیاہ یی وستو ہِلتِل خمرو، بیٚیہِ ییٚلہِ شراب یی کیاہ کرنہٕ؟ حلال. ییٚلہِ یِم ترٛےٚ چیٖز گژھنو، اکھ گیونٕکۍ میوٗزِکٕکۍ یِم آلات یِم عام گژھن، بیٚیہِ یِم گیوَن واجنہِ یِم گژھنو ظٲہِر، بیٚیہِ ییٚلہِ حلال کیاہ شراب یِیو کیاہ حلال کرنہٕ. یعنی شرابس أسۍ چھِ وٕچھان کیٚنٛہہ، شراب یی نہٕ ڈیریکٹ حلال کرنہٕ کیٚنٛہہ. کانٛہہ اِنسان آسہِ شراب چٮ۪وان، یہِ وَنہِ ڈیرٮ۪ک یہِ ہسا چھِ حلال، لیکِن یہِ دی اَتھ بدل بدل ناو، یہِ دی اَتھ وَنہِ یہِ ہسا چھِ شربت، بدل کانٛہہ ناو. ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم وإن تعدوا نعمة الله لا تحصوها إن الله لغفور رحيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا اللهم إنا نسألك الهدى والتقى والعفاف والغنى ربنا ظلمنا أنفسنا وإن لم تغفر لنا
وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين يا رب العالمين. تمام تعريفات شاء الله تعالى سكن يس معبود برحق چه يمس نکان شريك چه كي اور بي اسن بي شمار درود و سلام جناب نبي اكرم محمد صلى الله عليه وسلم من پیت يم الله تعالى خاتم النبيين بنائت مبعوث کر اور يمو اسم دين اسلام اچ رحبری کر زندگی هندس هر شعب بس منز اسی ات رہنمائی رہبری کر کم دینچ خطبہ مسنونس اندر کر میں تہ برو کنے آیت کریمہ تلاوت اس آیت سورۃ النحل چ اللہ تعالی شت آیت کریمہ سن بیان کران و ان تعدو نعمت اللہ لا تحصوها کہ اگر تی اللہ تعالی سن نعمتن ہن شمار ہیو کرن اگر تی اللہ تعالی سن نعمت ہیو گنزراون تہ ہیکن تہن شمار کرت لا تحصوها ہرگز سن ہیکن تہن شمار کرت کین یعنی ایتہ چھ اللہ تعالی سن نعمت چ کس انسانس پٹھ اگر یہ انسان امن نعمتن ہے گنزراون امن ہے شمار کرن یہ ہیکن ہن شمار کرت کین ان اللہ لغفور رحیم بے شک چھ اللہ تعالی غفور یعنی معاف کرن وول اور بے شک رحیم رحم کرن وول گو اللہ تعالی سن چھ اس پر واریہ زیادہ فضل تہ احسان یم اللہ تعالی ان اس بے شمار نعمت سے چھ نوازمت یم اللہ تعالی ان اس بے شمار نعمت چھ عطا کرمت اور امی نعمت ما چھ اخ نعمت یس اک عظیم نعمت چھ اس اللہ تعالی ان عطا کرمت سہ گئی زندگی سہ گئی حیات یس دنیا اس مز زندگی بسر چھ کران یہ چھ اک عظیم نعمت اس اللہ تعالی ان اس عطا کرمت اور یہ نعمت یہ چھ اس نش اک امانت گو یہ انسان اس نش کا امانت چھ تھاوان امس یم امانت چھ پیوان حفاظت کرن یہ گژھ نہ یم امانت خیانت دار آسن یہ گژھ نہ امس خیانت کرن کی بلکہ یس امس نش امانت آس امس گژھ حفاظت کرن گو یس زندگی یس اللہ تعالی ان اس عطا چھ کرمت یہ زندگی چھ اس نش اک کیا اک امانت گو یا زندگی سات چھ اس کیا کھلواڑ کرن کہن اس چھ نی اک خیانت کرن کہن بلکہ اس چھ زندگی یم چھ اس حفاظت کرن اور یہ زندگی چھ تتھے پٹ گزارن یت پٹ اللہ تعالی ان حکم چھ دتمت اللہ تعالی سن عبادتس مز اللہ تعالی سن فرما برداری مز یہ زندگی گزارن کیاز اس وشان واریہ چھ تم شخص یمن اللہ اساری چھ اللہ تعالی نعمت دسم لیکن واریہ چھ تم شخص یم نے یتھ نعمتس قدر چھ کران چاہے کان چھ کران خودکشی یس اللہ تعالی سن ملکیت اس چھ انسان سن ملکیت کین بلکہ یمک مالک چھ اللہ تعالی یم زندگی ہند گو انسان چھ پنی زندگی پیٹھ مالک گو کو چھ وشان واریہ شخص تم یم نے یتھ یم یتھ نعمت سے چھ کھلواڑ کران یم نے یتھ نعمت سے چھ گنان اور تم چھ خودکشی کران اور خودکشی ہن چھ واریہ صورت اور یا پنی جانس چھ نقصان واتنامان ات پنی جانس نقصان واتان چھ واریہ طریق اور اموی اک اموی طریقو مس چھ اک طریق س کہ انسان کر کیا یہ کر منشیات اس کن یا منشیات استعمال کران یا سگریٹ نوشی کران اور یہ سگریٹ نوشی یہ منشیات یہ سہ چیز یم سہ ام سند ات انسان سند زندگی چھ اثر پیوان ات انسان سند زندگی اک بر اثر چھ پیوان کیاز اللہ تعالی چھ قران اس اندر بیان کران ولا تلقوا بايديكم الى التهلكه اللہ تعالی چھ حکم دیوان کہ تہ مت ترو پن جان پن اتھن سہ کیا ہلاکت مز کہین یعنی تہندی نفس اس جان چھ اللہ تعالی عطا کرمت یہ مت ترو پن اتھو مز پن اتھو سہ ہلاکت مز کہین واک انسان اگر پن جانس نقصان واتنائی کن تہ رنگ یہ حرام یا بیکی جائے کر اللہ تعالی بیان ولا تقتلوا انفسکم پن پان مکرو قتل یعنی پن پان مکرو قتل یا پن پان یعنی امر موات تہ نقصان پن یا تہ مکرو خودکشی یا سا چھ حرام اللہ تعالی چھ یہ خودکشی حرام کرمت پنس پانس نقصان واتناون یہ چھ اللہ تعالی حرام کرمت گو یہ سگریٹ نوشی چھ یا منشیات استعمال چھ یہ چھ اک سہ چیز اس انسان سن زندگی نقصان چھ واتناوان اور کیاز
اگر نہٕ یہِ ڈیریکٹلی اگر نہٕ یہِ اِنسان یُس یہِ سِگریٹ نوشی چھِ کَران أمِس چھِنہٕ باسان کِہیٖنۍ کہِ یہِ چھِ مےٚ نۄقصان واتان، حالانٛکہِ یہِ چھِ أمِس کَتھ تانۍ واتناوان، یہِ چھِ أکِس أسۍ وَنو یہِ ہَسا چھُ مُترادِف یَتھ خودکٔشی کَرنَس، کیٛازِ اگر نہٕ اَکے ساتہٕ چھِ اِنسان مَران کیٚنٛہہ لیکِن وارٕ وارٕ چھِ أمِس یہِ ختم کَران، اور یُس اِنسان کُنہِ چیٖز سۭتۍ خودکٔشی کَرِ دُنیاہَس منٛز اللہ تعالیٰ دِی أمِس ٲخرَتَس منٛز اَمے چیٖز سۭتۍ عذاب، کیٛازِ بیان کوٚر نبی کریٖم صلی اللہ علیہ وسلمو فرمووُکھ وَمَن قَتَلَ نَفْسَهُ بِشَيْءٍ فِي الدُّنْيَا، کہِ اگر ہسا کانٛہہ شخص دُنیاہَس منٛز پَنُن نفس پَنُن پان پَنُن یہِ جان قتل کَرِ أمِس کیٛاہ کَرِ اللہ تعالیٰ عُذِبَ بِهِ یَوْمَ الْقِیَامَةِ، یی اَمے چیٖز سۭتۍ کیٛاہ قیام کہِ دۄہ کیٛاہ عذاب دِنہٕ، یعنی اگر کانٛہہ شخص دُنیاہَس اَندَر خودکٔشی کَرِ پنٛنہِ جانَس نۄقصان واتنایہِ ییٚمہِ چیٖز سۭتۍ یہِ نۄقصان واتنایہِ اَمے چیٖز سۭتۍ یی أمِس عذاب دِنہٕ قیام کہِ دۄہ، وَ اللہ تعالیٰس منٛگو نجات کہِ رۄبا اَسہِ دیٖزِ اَمہِ نِش نجات، اَسہِ دِ یِم زِندگی یُس یہِ امانت چھِ دِژمٕژ اَسہِ دِ اَمِچ حفاظت کَرنُک توفیٖق، اور یِتُے یوت نہٕ کیٚنٛہہ، یُس یہِ سِگریٹ نوشی چھِ اَکھ چھِ اِنسانَس چھِ ٲسۍ تہِ یُس چٮ۪وان آسہِ تٔمِس چھُ نۄقصان واتناوان، لیکِن اَتھ سۭتۍ سۭتۍ یُس بیٛاکھ شخص اَتھ آسہِ اَکٕس آسہِ تٔمِس تہِ چھِ اَمہِ سۭتۍ نۄقصان واتناوان، اور پنٛنِس پانَس نۄقصان دیُن یہِ تہِ چھِ حرام اور بیٚکِس اِنسانَس نۄقصان دیُن یہِ تہِ چھِ حرام، کیٛازِ بیان کوٚر نبی کریٖم صلی اللہ علیہ وسلمو اَن عُبادہ بِن صامِت رضی اللہ عنہ، عُبادہ بِن صامِت رضی اللہ عنہ چھُ رِوایت کَران حدیٖثَس اور فرماوان اَن رسول اللہ صلی اللہ علیہ وسلم قضا أن لا ضرر ولا ضرار، کہِ نبی کریٖم صلی اللہ علیہ وسلم ہسا دیُت ییٚمہِ چیٖزُک حُکُم ییٚمہِ چیٖزُک یعنی یہِ قضا کوٚرُکھ یہِ فٲصلہٕ کوٚرُکھ لا ضرر ولا ضرار، کہِ نہ دِیِو علماء کرام چھِ اَمیُک معنی یہِ بیان کَران کہِ نہ دِیِو پنٛنِس پانَس نۄقصان اور نہٕ مہٕ واتنٲیِو بیٚکِس نۄقصان، گوٚو أسۍ چھِ وٕچھان یُس یہِ سِگریٹ تمبوکھ نوشی سِگریٹ نوشی یہِ سورُے چھِ اَکھ چھِ اِنسانَس اَمہِ سۭتۍ پانَس تہِ نۄقصان واتان اور یُس بیٛاکھ شخص اَتَس چھِ آسان أمِس تہِ چھِ نۄقصان واتان، گوٚو یہِ سورُے پنٛنِس پانَس نۄقصان دیُن یا بیٚکِس نۄقصان دیُن یہِ سورُے چھِ اِسلامَن حرام کوٚرمُت، اور یِتُے یوت نہٕ کیٚنٛہہ، یُس یہِ سِگریٹ نوشی چھِ یا تمباکوٗ وغیرہ چھِ یہِ چھِ اَکھ خبیٖث چیٖز، یہِ چھِ اَکھ گلیٖز چیٖز گنٛدٕ چیٖز، اور یُس تہِ گنٛدٕ چیٖز چھِ سُہ چھِ اللہ تعالیٰ ہَن کیٛاہ کوٚرمُت حرام، اور اللہ تعالیٰ ہَن سانہِ خٲطرٕ حلال چیٖز تھٲیمٕتۍ اور تِم حلال چیٖز یِم پاک چھِ یِم تہِ دُنیاہَس منٛز پاک چیٖز تِم چھِ اللہ تعالیٰ ہَن سانہِ خٲطرٕ حلال کٔرمٕتۍ، یا اللہ تعالیٰ چھِ بیان کَران سورت العرافَس اَندَر وَیُحِلُّ لَهُمُ الطَّیِّبَات، کہِ یہِ حظ چھُ یعنی نبی کریٖم صلی اللہ علیہ وسلم یہِ چھُ تُہنٛدِ خٲطرٕ پاک چیٖز کیٛاہ حلال کَران، یعنی اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، ییٚلہِ اللہ تعالیٰ چھِ حُکُم چھِ یہِ چھِ اِختِیار حلال کَرُن تہٕ حرام کَرُن یہِ چھِ اللہ تعالیٰ سۭتۍ، اور نبی کریٖم صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ تۄہہِ پٮ۪ٹھ کیٛاہ کَران یِم پاک چیٖز چھِ تِم چھِ تُہنٛدِ خٲطرٕ حلال کَران، وَیُحَرِّمُ عَلَیْہِمُ الْخَبَائِث، اور بیٚیہِ یِم خبیٖث چیٖز چھِ یِم گنٛدٕ چیٖز چھِ گلیٖز چیٖز چھِ تِم چھِو تۄہہِ پٮ۪ٹھ کَران کیٛاہ حرام، گوٚو یُس سِگریٹ نوشی سِگریٹ چیوٚن تمبوک چیوٚن یہِ تمبوک چھُ سورُے چھِ اَکھ گنٛدٕ چیٖز، یہِ چھِ اَکھ گلیٖز چیٖز، گوٚو یہِ چھِ اِسلامَن کیٛاہ کوٚرمُت حرام، گوٚو بیٚیہِ چھِ اِنسانَس کیٛاہ دِوان بیٚیہِ چھِ اِنسانَس یہِ نۄقصان تہِ واتناوان، اور اَتھ نۄقصانَس سۭتۍ سۭتۍ اَکھ چھِ اِنسانَس یہِ نۄقصان واتناوان اِنسان سٕنٛدِس جِسمَس اِنسان سٕنٛدِس جانَس چھِ یہِ نۄقصان واتناوان اور اَتھ سۭتۍ سۭتۍ چھِ اِنسان سُنٛد مال تہِ کیٛاہ ضایہِ گژھان، گوٚو یہِ چیٖز ییٚلہِ سُہ اَکھ اِنسان پنٛنِس جانَس نۄقصان واتنایہِ اَتھ سۭتۍ سۭتۍ چھِ أمۍ سُنٛد مال تہِ یہِ خراب کَران أمۍ سُنٛد مال تہِ ضایہِ کَران، اور مال بِلا وجہ ضایہِ کَرُن فضوٗل خرچہِ کَرچُن اللہ تعالیٰ ہَن دِژ أمۍ سٕنٛز مُشاوت أمۍ سٕنٛز نِسبت دِژٕن کٔمِس شیطانَس کُن، کیٛازِ اللہ تعالیٰ چھِ قۄرانَس اَندَر بیان کَران سورت الاسراہَس اَندَر فرماوان وَلَا تُبَذِّرُوا تَبذِیرًا، کہِ تُہۍ مہٕ حظ کٔرِو فضوٗل خرچہِ مہٕ کٔرِو، کیٛازِ اِنَّ الْمُبَذِّرِینَ كَانُوا إِخْوَانَ الشَّيَاطِينِ، کیٛازِکہِ یِم فضوٗل خرچہِ کَرَن وٲلۍ پَنُن مال ضایہِ کَرَن وٲلۍ یِم ہَسا چھُ کٔمۍ سٕنٛدۍ شیطان سٕنٛدۍ بٲے، گوٚو شیطان سٕنٛز آیہِ نِسبت دِنہٕ أمِس اِنسانَس یُس پَنُن مال آسہِ کیٛاہ ضایہِ کَران پَنُن مال آسہِ فضوٗل خرچہِ کَران، گوٚو أکِس اِنسانَس پَزِ ہٮ۪س تھاوُن أمِس پَزِ سونٛچُن اَتھ مُتعلِق کہِ اَکھ چھِ مےٚ پنٛنِس پانَس تہِ نۄقصان واتان پنٛنِس نفسَس تہِ چھُس بہٕ نۄقصان دِوان اور اَتھ سۭتۍ سۭتۍ چھُس پَنُن مال تہِ خراب کَران، اور بیٚکِس جایہِ کوٚر نبی کریٖم صلی اللہ علیہ وسلم وَ بیان بُخاری اَندَر اِنَّ اللّٰهَ کَرِہَ لَکُم ثَلاثًا، کہِ اللہ تعالیٰ ہَن ہَسا کٔرۍ تۄہہِ خٲطرٕ ترٛےٚ چیٖز ناپَسنٛد، بیان کَران نبی کریٖم صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ کٔرۍ تُہٕنٛدِ خٲطرٕ ترٛےٚ چیٖز ناپَسنٛد، تِم ترٛےٚ چیٖز کیٛاہ چھِ، گۄڈنیُک فرمووُکھ قیٖلَ وَقالَ، یعنی شخص آسان وَنان فَلٲنۍ شخصَن ووٚن یِتھ کٔنۍ
ہمن اس کن یعنی خبر آسان کھولان یت سکہ مکہ پزیا پزیار آس کی بلکہ آسان اتھے کن اکس خبر کھولان یا اکس سند آسان غبت کران اللہ تعالیٰ سے کور یہ چیز ناپسند اور اتھے کن فرمو دویم چیز و اضاعت المال بی کور کس ناپسند یعنی مال ضائع کرن مال فضول خرچی کرن پن اس اللہ تعالیٰ مال رزق سوزمت یہ انسان کیا کران فضول خرچی اللہ تعالیٰ کور یہ ناپسند اور تریم چیز ونو و کثرت سوال اور بی آسان کیا کس انسان کثرت سان سوال آسان لوکن آس منگان مے دیو مے چھن کہین ات کثرت سان سوال کران اللہ تعالیٰ کور یہ ناپسند گو اکس انسانس یمس یہ فکر تر کہ اخ سگریٹ نوشی یہ تمباکو وغیرہ باقی چیز اخ ام سی امس کیا پنس پانس تہ نقصان واتان پنس جانس تہ نقصان واتان اور ات ست ست ام سند مال تہ ضائع گسان حالانکہ ات برعکس اگر اس انسان اس یہ مال ات غلط وتہ مجھ خرچ کران حرام کامہ مجھ خرچ کران اگر ات برعکس ہے یہ عقلی کم اور اس یہ مال اس غلط طریقہ مز خرچ کران یہ کرے صحیح وتہ مز خرچ اللہ تعالیٰ دے امس واریہ زیادہ اجر کوتا اجر دیس بیان کران نبی کریم صلی اللہ علیہ وسلم فرماوان اذا احسن احدکم اسلامہ کہ اگر ہسا تہہ مز کان شخص اس پن اسلام پن یہ دین بنائے بہتر یعنی پن یہ نیت کر صاف پنہ نیت مز درست اس عمل آس کر سہ کر اخلاص سان اللہ تعالیٰ سن خطر یہ ام سات ام سات ام سند یہ اسلام آس بہتر امس کیا کر فکل حسنت پہ اس تہ یہ عمل کر اس تہ یہ نیک عمل کر یہ شخص یعنی اس پنس ایمانس پنس ات عمل مز آس اخلاص سان اخلاص سان آس عمل انجام دیوان اور پتہ کیا اللہ تعالیٰ کر کیا کر امس فکل حسنت اس تہ یہ نیک عمل کر یعمل ہا تک تبو بی اشر امثال ہا ام سنز اس یہ عمل سے یوان یعنی اس تہ یہ نیک عمل کر اخ ام سنز یہ نیک عمل ہسا سے یوان کیا دہ گن پیٹھ الا سب امیت ضعفن ست ہتھ گن گن تان یوان بڑان یعنی تہ وچھو اگر اخ انسان سگریٹ سے چوان دوس پنژہ رۄپین اگر یہ پنژہ رۄپیہ کر کیا اللہ تعالیٰ سن وتہ مز خرچ گو پنژہ رۄپین کرو تھی انٹو ملٹیپلائی کرو ست ہتھ کوتاہ اجر دی امس اللہ تعالیٰ گو یہ اکس انسانس اس من چیزن مز ملوث آس امس عقلی کم ہن ضرورت کیاز بہ کیاز کر پن مال بے وجہ کر بہ پن مال فضول خرچی بے وجہ کر بہ پن مال ضائع اخ پنس پانس تہ نقصان پن مال تہ ضائع اگر ات برعکس بہ یہ مال اس اللہ تعالیٰ اس دتمت یہ کر اللہ تعالیٰ سندے وتہ مز خرچ اللہ تعالیٰ کر امس واریہ زیادہ اجر عطا گو یہ سگریٹ نوشی ہند کیم برے یم اثرات کہ اخ انسان سن مالس پہ انسان سن جانس پہ نقصان واتان اور یتھ یوت نا کی انسان سندس ات کیا ام سندس ایمانس پہ نقصان واتان اور یہ سگریٹ نوشی تیت گناہ تمو گناہ مز شامل یم گناہ کیا انسان یمن نا اللہ تعالیٰ معاف کران کہین ونیو کت پہ کیاز بیان کور نبی کریم صلی اللہ علیہ وسلم ان سالم ابن عبداللہ سالم بن عبداللہ رضی اللہ عنہ روایت کران قال سمیت ابا حریرہ مے ہسا بوز ابو حریرہ رضی اللہ عنہ نش اور ہم اس بیان کران قال سمیت رسول اللہ صلی اللہ علیہ وسلم کہ مے ہسا بوز نبی کریم صلی اللہ علیہ وسلم نش ابو حریرہ منان کہ مے بوز نبی کریم صلی اللہ علیہ وسلم نش ہم کیا اس بنا یقول کل امتی معافا الا المجاہرین کہ میان میان امتک ہر کانہ شخص ہسا معاف یعنی ہر کانہ شخص میان امتک یہ معاف کرنے اس ایمانس پہ آس گزرمت یم سز وفات آس کیا توحیدس پہ گمت سہ ہسا یہ معاف کر الا مجاہرین گو مجاہرین ون آئے تمن صرف تم یم مجاہرین یم کھلن کھلا گناہ آسن کران مجاہرین چھ اصل ونان تمس اس اللہ تعالیٰ بچائیں رات کس آس تنہائی مز آس کانہ گناہ کران اور پتہ آس یم گنہک ذکر کران کیا لوکن اللہ تعالیٰ آس ام سدھر گناہ پہ پردہ ترومت مگر یہ کیا آس کران یہ آس کران لوکن ہند ام گنہک اظہار آس کران کمن نش لوکن نش گو اتھے پاس اس سگریٹ نوشی یہ چھ اخ کھلن کھلا گناہ کیاز انسان یہ منشینی یہ ہر کنس تھی چوان یہ سگریٹ یہ حرام کم یہ ات وشان کہ مے ما پہ امی احتیاط کر بلکہ یہ ہر کنس تھی یہ سگریٹ جہرن یہ سگریٹ چوان گو یہ ات زمرس مز کہ یہ اللہ تعالیٰ معاف کر گو اکس انسانس امس پہ سوچن ات متعلق کہ یہ سگریٹ نوشی یہ کوتا اخ خراب چیز یہ سگریٹ نوشی یہ کوتا اخ برا چیز اکس انسانس پہ امی عقلہ کم ہن اور ہمو چیزوں نش بچن اور اس یہ سگریٹ نوشی یہ تمباکو وغیرہ یہ اکس انسانس اس نقصان واتنوانی یعنی کم ترجک نقصان ونو لیکن ام سات یہ ام سگریٹ نوشی سی اکس بڑس نقصانس مجھ تک ہاں وات
یہ ذریعہ یہ سگریٹ نوشی یہ تمباکو یہ امس ذریعہ ہکان بنت منشیات استعمال کرنے تھی وچو عام طور اس سگریٹ استعمال کران سگریٹ چوان یا تمباکو چوان عام طور سے یہ گان شمار کت من شکار امی اس منشیات استعمال کران تمن تر من گی وجہ آپ یہ انسان کیا سگریٹ نوشی کران اور اس منشیات استعمال منشیات یا باقی چرس وغیرہ شراب یہ سور اللہ تعالیٰ حرام کورمت کیاز اللہ تعالیٰ سورۃ المائدہ اندر بیان کران یا ایھا الذین آمنو کہ اے ایمان والو اللہ تعالیٰ ایمان والین حکم دیوان اتی فرمان انما الخمر والمیسر والانساب والازلام رجس من عمل الشیطان کہ اس ہسا تم خمر چھو شراب اور باقی زار وغیرہ یہ گیمبلنگ یہ فعال کرن یعنی بتن نش جانور ذبح کرن یہ سورے ہسا رجس من الشیطان رجس من عمل الشیطان یہ سورے اخ گند گلیز چیز اس کم سن عمل چھ شیطان سن عمل یعنی زار گندن جانور یت پہ جہلیت مز کم تم مکی مشرق تم جانور ذبح کران ان بتن نش یہ سورے کور اسلام حرام اتھے کن زار گندن گیمبلنگ وغیرہ ونکس موبائلس پہ وچان یہ سورے اللہ تعالیٰ حرام کورمت اور ات مزہ بیاکھ اخ لفظ الخمر یعنی شراب عربیس من خمر ونان شرابس اور خمر اصلی ونان لغتن یا عربیس من وچو تر چیزس اس انسان اس کھانا چیز چھپائے گوش خمر کیا کران اس یہ خمر شراب چوان یہ انسان سی عقلی پہ پرد تراؤن گوش انسان سی عقل چھپاوان توے آو کیا ون خمر گو اور یہ اللہ تعالیٰ سوری اللہ تعالیٰ ون سی خمر میسر ازلام یل انصاب یہ سوری ہسا گند چیز اس کم سن عمل چھو شیطان سن عمل فج تن یہ بوہ لعلکم تفلحون اور تہ بچو اما نش کہ اللہ تعالیٰ کرو تہ کامیاب یعنی تم غلط کام چھو یہ زار گندن یہ شراب یہ منشیات ام نش رجو پتھ اللہ تعالیٰ کرو تہ کامیاب اور اس یتس آو خمرک لفظ لیکن خمرس ست ست پہ باقی منشیات تہ چاہے سہ چرس ستن گانجا ستن باقی تہ ڈرگس استعمال کرنا تم تین اتھ زمرس مز کیاز سنن اس حدیث ست ان ابن عمر رضی اللہ عنہ قال ابن عمر رضی اللہ عنہ بیان کران قال رسول اللہ صلی اللہ علیہ وسلم کل مسکر خمر کہ ہر کانہہ نشہ آور چیز ہسا خمر یعنی اس تہ نشہ آور چیز نشہ یت چیز سہسا خمر یعنی خمر مانے سہ اکس انسان سندس عقلی پہ تراؤن پردہ اکس انسان سن عقل زائل گسان گو اس تہ نشہ آور چیز یہ خمر اور پتہ کیا ونان و کل مسکر حرام اور ہر کانہہ نشہ آور چیز یت چیزس مز تہ نشہ سہ حرام گو خمرس مز صرف شرابی یوت یوان بلکہ باقی چرچ گانجا ڈرگس تم تہ ڈرگس آسان سہ سوری ات خمرس مز شامل اور اللہ تعالیٰ یور نبی کریم صلی اللہ علیہ وسلم کور بیان و کل مسکر حرام ہر کانہہ نشہ آور چیز ہسا کیا حرام اور امہ پتہ فرمو بیان کرو ومن شرب الخمر فی الدنیا اور یم ہسا شراب چو دنیاس مز یعنی اس یہ گلیز چیز گند چیز اس اکس انسان سندس ات عقلی پہ پرد تراؤن نبی کریم صلی اللہ علیہ وسلم کران بیان یم یہ چیز دنیاس مز چو فمات وہو یدمنہا یعنی یہ اس ام اس شراب چمت پت مود ات حالتس مز یعنی ام کو ول لم یتوب ام کو توبہ ات حالتس مز یعنی دنیاس مز شراب نوشی یہ اس چرچی یا باقی منشیات اس کران یا شراب اس چوان پت اللہ امس مول میون موقع توبہ کرنس کہین اور ات حالتس مز گئی ام سن وفات اور امس شخص کیا پتہ کران بیان نبی کریم صلی اللہ علیہ وسلم لم یشرب ہا فی الآخرہ کہ اللہ تعالیٰ سا چانائے نہ امس کت مز قیام کی دو شراب کہین اللہ تعالیٰ دین امس آخرت آخرتس مز شراب سہ آخرت شراب کیا سہ آ دنیا شراب کہین اس گلیز چیز اس اکس انسان سند عقلی پہ پرد تراؤن اس اکس انسان سن عقل زائل کران نہ بلکہ اللہ تعالیٰ کور قرآن اندر بیان تس شرابس متعلق تمہ صفت کرن بیان فرمون بے دو الزت للشاربین سہ شراب ہسا آ زیادہ صاف و شفاف سفید شراب اور سہ کیا لذت للشاربین چن وال خطر آ مزدار یعنی یم قیام کی دہ اس یہ شراب چین امن اند خطر آیا مزدار اور بیے کیا فرمو ات متعلق قیام اس آخرت مز شراب یہ دن مومنس اس جنتس مز یہ داخل کر تر متعلق کیا آؤ لا یصدعون عنها ولا ينزفون اور نہ ہسا آم شراب ست اس قیام کی دہ جنتس مز یہ چن نہ آم شراب ست کل دود کران اچھ وچان اس تخص شراب نوشی اندر ملوث
ییٚمہِ ساتہٕ یہِ شراب چٮ۪وان تٔمۍ سٕنٛز عقلہٕ چھِ راوان، تٔمِس چھِ کَلَس دود کَران، باقٕے جِسمٲنی اَمراض چھِ تٔمِس منٛز یِوان، لیکِن قیامتُک شراب، قیامتُک شراب، ٲخرَتُک شراب، یہِ کیٛاہ آسہِ؟ لا یُصدُّونَ عَنہا، نہٕ کَرِ أکِس اِنسانَس اَمہِ سۭتۍ کَلہٕ دود، وَلا یُنزِفُونَ، یہِ گژھِ أمۍ سٕنٛز عقل کیٛاہ زٲیِل اَمہِ شرابہٕ سۭتۍ. گوٚو اَمِکۍ شراب، یہِ منشیات، اَتھ منٛز چھِ صرف یَتَس چھِ شراب لفظ آمُت، لیکِن اَتھ منٛز چھِ باقٕے چیٖز تہِ شٲمِل، کیٛازِ یُس منشیات، چرٕس وغیرہ، یہِ تہِ چھِ أکِس اِنسان سٕنٛدِ عقلہِ پٮ۪ٹھ کیٛاہ ترٛاوان پَردٕ، یہِ چھِنہٕ پنٛنٮ۪ن پَتہٕ اَتھ عقلہِ منٛز روزان، پنٛنِس دٮ۪ماغ چھِنہٕ أمِس سٮ۪ٹ روزان کِہیٖنۍ. گوٚو یُس دُنیاہَس منٛز شراب چے، پَتہٕ کوٚرُن نہٕ توبہٕ کِہیٖنۍ، اللہ تعالیٰ شانان أمِس قیام کہِ دۄہ سُہ شراب کِہیٖنۍ یُس واریاہ زیادٕ مَزٕدار آسہِ اور یَتھ منٛز نہٕ کیٛاہ یہِ نَشہٕ آسہِ کِہیٖنۍ. گوٚو یُس منشیات چھِ، اَتھ چھِ واریاہ زیادٕ نۄقصان. گۄڈنیُک نۄقصان چھُ یہِ کہِ أکِس اِنسان سٕنٛدِ عقلہِ پٮ۪ٹھ چھِ پَردٕ ترٛاو پٮ۪وان، أکِس اِنسان سٕنٛز عقل چھِ زٲیِل گژھان. اور یِتھَے کٔنۍ چھِ اَمیُک بیٛاکھ نۄقصان، یُس یہِ شراب آسہِ چٮ۪وان، یہِ چھِ اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش دوٗر گژھان، اللہ تعالیٰ چھِنہٕ محروٗم، اللہ تعالیٰ چھِ رحمتہٕ نِش محروٗم گژھان. یُس تہِ یِم ڈرٛگٕس، یِم منشیاتُک اِستعمال آسہِ کَران، یہِ چھِ اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش محروٗم گژھان. اور یُتُے یوت نہٕ کینٛہہ، اَتھ شراب کِس زُمرَس منٛز چھِ واریاہ تِم شخص یِم اَمہِ لانتُک شُکار چھِ گژھان، اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش کیٛاہ دوٗر گژھان. سُہ چھِ بیان کوٚرمُت نبی کریٖم صلی اللہ علیہ وسلم حدیثَس اَندَر بیان کَران، لعن اللہ الخمر، کہِ اللہ تعالیٰ ہَن ہسا کٔر لعنت کَتھ خمرَس، اَتھ شراب، یعنی یُس چیٖز اِنسان سٕنٛدِ عقلہِ پٮ۪ٹھ پَردٕ ترٛایہِ، اِنسان سٕنٛدِ عقل زٲیِل کَرِ، اَتھ پٮ۪ٹھ کٔر اللہ تعالیٰ ہَن کیٛاہ لعنت، بیان کَران نبی کریٖم صلی اللہ علیہ وسلم اَتھ خمرَس پٮ۪ٹھ کٔر اللہ تعالیٰ ہَن لعنت. اور بیٚیہِ وَشاربہا، أمِس سٕنٛدِ اَتھ چَنہٕ وٲلِس پٮ۪ٹھ تہِ کٔر لعنت، یعنی یُس یہِ شراب نوشی آسہِ کَران، أمِس چَنہٕ وٲلِس تہِ چھِ لعنت. لعنتُک مطلب کیٛاہ گوٚو؟ لعنتُک معنی گوٚو کہِ یہِ شخص گژھِ اللہ تعالیٰ سٕنٛز رحمتہٕ نِش دوٗر، یعنی اللہ تعالیٰ کَرِ أمِس پنٛنہِ رحمتہٕ نِش دوٗر. اور قیام تہٕ اَسہِ زانان کہِ سُہ حدیٖث یَتھ منٛز نبی کریٖم صلی اللہ علیہ وسلم پنٛنٮ۪ن صحابَن کوٚر بیان کہِ کانٛہہ شخص گژھِ نہٕ قیام کہِ دۄہ پنٛنہِ عملہِ سۭتۍ جنتَس کِہیٖنۍ. پَتہٕ ووٚنَس صحابو، کیٛاہ اے نبی کریٖم صلی اللہ علیہ وسلم، کیٛاہ تُہۍ تہِ نہٕ گٔژھِو؟ دوٚپنَس حالانکہِ بہٕ تہِ، لیکِن پَتہٕ اللہ تعالیٰ وَلہِ مےٚ پنٛنہِ رحمتہٕ سۭتۍ اور پَتہٕ کَرِ جنتَس منٛز دٲخل. گوٚو اللہ تعالیٰ ییٚمِس پنٛنہِ رحمتہٕ نِش دوٗر کَرِ، تٔمۍ سُنٛد جنتَس گژھُن چھِ نامُمکِن. گوٚو یہِ شراب نوشی منشیاتُک اِستعمال آسہِ کَران، أمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سُہ لعنت. حالانکہِ یُتُے یوت وَشاربہا، اَتَس ووٚن نبی کٔرِو سُہ وَشاربہا، یعنی چَنہٕ وٲلِس پٮ۪ٹھ تہِ کیٛاہ اللہ تعالیٰ سُہ لعنت. وَساقِیہا، پِلہٕ چاناوَن وٲلِس تہِ، یُس چاناوان آسہِ شراب تٔمِس پٮ۪ٹھ تہِ لعنت. پَتہٕ وَبَاعِیہا، اور یُس کٕنان آسہِ، کٕنَن وٲلِس، تٔمِس پٮ۪ٹھ تہِ لعنت. وَمُبْتَاعِہا، اور تٔمِس شخصَس ییٚمِس خٲطرٕ کٕننہٕ یی، تٔمِس شخصَس پٮ۪ٹھ تہِ لعنت. بیٚیہِ وَآسِرَہا، اور تٔمِس شخصَس پٮ۪ٹھ تہِ لعنت یُس حظ بَناوان آسہِ، یعنی دَچھ وغیرہ یِم مٮ۪وٕ آسہِ جمع کَران، پَتہٕ آسہِ یہِ شراب بَناوان، أمِس شخصَس پٮ۪ٹھ تہِ چھِ اللہ تعالیٰ سٕنٛز لعنت. اور بیٚیہِ فرمو وَمُعتَصِرَہا، تٔمِس شخصَس خٲطرٕ تہِ لعنت اللہ تعالیٰ سٕنٛز ییٚمۍ سٕنٛدِ خٲطرٕ یہِ بَناونہٕ آسہِ یِوان. یُتُے یوت نہٕ کیٚنٛہہ، وَحامِلَہا، اور تٔمِس شخصَس پٮ۪ٹھ تہِ اللہ تعالیٰ سٕنٛز لعنت یُس یہِ شراب اورٕ یورٕ آسہِ پَکناوان، ٹرٛانَسفَر آسہِ کَران، یعنی یہِ آسہِ ہٮ۪وان مٔلۍ، پَتہٕ آسہِ بیٚکِس جایہِ نِوان، پَتہٕ آسہِ بیٚکِس جایہِ کٕنان، أمِس پٮ۪ٹھ تہِ چھِ اللہ تعالیٰ سٕنٛز لعنت. وَتَبَر وَل محموٗلَت اِلَیہِ، اور تٔمِس شخصَس تہِ لعنت ییٚمۍ سٕنٛدِ خٲطرٕ یہِ کیٛاہ اورٕ یورٕ یہِ پَکناونہٕ، ٹرٛانَسفَر یہِ بیٚکِس جایہِ کَرنہٕ. گوٚو کوتاہ عظیٖم گۄناہ چھُ، کوتاہ بوٚڑ گۄناہ چھِ کہِ اللہ تعالیٰ ہَن تقریٖباً چھِ یِم 10 شخص یِوان یِمَن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز لعنت چھِ کیٛاہ برسان اَمہِ شراب کہِ وجہ سۭتۍ، یِمو منشیات کہِ وجہ سۭتۍ. گوٚو أکِس اِنسانَس، أکِس مُسلمانَس، أمِس پَزِ حِس کَرُن، أمِس پَزِ سونٛچُن، اگر بہٕ یِمَن چیٖزَن منٛز مُلوِث چھُس، مےٚ پَزِ یِمو نِش باز یُن، اللہ تعالیٰ سٕنٛدِس دربارَس منٛز توبہٕ کَرُن، کیٛازِکہِ اَمہِ کہِ وجہ سۭتۍ چھِ اَکھ اِنسان اللہ تعالیٰ سٕنٛز لعنتُک کیٛاہ أمِس شِکار گژھان. اور یُتُے یوت نہٕ کیٚنٛہہ، صرف یہِ اللہ أکِس اِنسانَس یُس یہِ اَمیُک منشیات شراب نوشی ہُنٛد شُکار آسہِ، اَتھ منٛز مُلوِث آسہِ، أمِس چھِ اللہ تعالیٰ سٕنٛز لعنت. اور اَتھ سۭتۍ سۭتۍ چھِ یِمَن شخصَن پٮ۪ٹھ یِم اَتھ اَمِکۍ اِستعمال آسَن کَران، منشیات شراب نوشی آسَن اِستعمال کَران، یِمَن پٮ۪ٹھ چھِ دُنیاہَس منٛز تہِ عذاب، ٲخرَتَس منٛز چھِ ٲسۍ یِمَن خٲطرٕ عذاب، لیکِن دُنیاہَس منٛز تہِ چھِ یِمَن خٲطرٕ عذاب. کیٛاہ بیان کَران نبی کریٖم صلی اللہ علیہ وسلم، قال نبی صلی اللہ علیہ وسلم سیکون فی آخر الزمان، کہِ ٲخر زمانَس منٛز، یعنی قیامتَس نزدیٖک آسہِ اَکھ زمان، اَتھ منٛز کیٛاہ آسہِ؟ خصبُن، اَکھ ہَسا آسہِ کیٛاہ، زٔمیٖن گژھِ دٔسِتھ، وَقَذبُن، کَنٮ۪ن ہٕنٛز بٲرِش گژھِ، کَنٮ۪ن ہٕنٛز بَرسات گژھِ، بیٚیہِ کیٛاہ گژھِ؟ وَ مَسکُن، لُکَن ہٕنٛز شَکلہٕ گژھن چینٛج، مَسک گژھِ اِنسانَن، یعنی شَکلَے گژھن تبدیٖل، اللہ تعالیٰ کَرِ أہٕنٛز شَکلہٕ مَسک. وجہ کیٛاہ آسہِ؟ قیٖل وَ متٰ ذٰلِکَ یا رسول اللہ، صحابو کوٚر عرض، یا رسول اللہ یہِ کَر حظ گژھِ؟ یہِ یعنی اِنسانَن ہٕنٛز شَکل گژھن مَسک، کَنٮ۪ن ہٕنٛز بَرسات گژھِ،
زمین گژھ دہشت یم چیز کر گژھن واقع اور اتہ کیا فرمو قال نبی کریم صلی اللہ علیہ وسلم کور فرمو اذا ظہرت المعازف یم سات کیا گژھن گیون کیم آلات گیو میوزک کیم آلات یمو سات گیون شیوان یلیم عام گژھنو یلیم ظاہر گژھنو ام سات کیا گژھ بیے والقینات بل گیون واجنی یم گیوان آسن ڈانس آسن کران مردن تھی غیر محرم تھی آسن نژان یل ام ظاہر گژھنو بیے ویل کیا یی وستحلت الخمر بیل شراب یی کیا کرنا حلال یل یم ترے چیز گژھنو اخ گیونک میوزک کیم آلات یم عام گژھن بیم گیون واجنی یم گژھنو ظاہر بیل حلال کیا شراب یو کیا حلال کرنا یعنی شراب اس چھ وشان کہ شراب یی نہ ڈائریکٹ حلال کرنا کیہ کانہ انسان آسہ شراب چوان یہ ون ڈیر یہ ہسا حلال لیکن یہ دی ات بدل بلا ناؤ یہ دی ات ون یہ ہسا شربت بدل کا ناؤ گو یہ اللہ نبی کریم صلی اللہ علیہ وسلم فرمو یم سات یم چیز ظاہر گژھنو تم سات ہسا گژھو کیا آ گژھو زمین دست بی گژھنو کنن ہز بارش گژھ بی گژھ لوکن ہز شکل گژھن مسک گو اللہ تعالیٰ دین نجات گو اکس انسانس اس شراب نوشی منشیاتن استعمال آس کران صرف امس شخصس یوت پہ امی کیا اثر کہین بلکہ اس باقی سماج تھی پہ تمی خطرہ گو اگر انسان کنس ات غلطی مز وچان امس پہ امس نصیحت کریں امس پہ ام نش باز رٹن کی شراب نوشی منشیات امی اثر امی برا اثر پون سماجس پہ پیوان بیان کور نبی کریم صلی اللہ علیہ وسلم الخمر ام الخبائث اس ہسا یہ شراب چھو یہ منشیات یہ باقی شراب نوشی یہ چرچ ڈرگس وغیرہ یہ ہسا کیا ام الخبائث یعنی یہ شراب نوشی یہ ہسا تمام گناہن ہز جڑ یہ کس شراب نوشی کیاز اکس انسان یم سات یہ شراب نوشی کران ام سند عقلی پہ پرد ترا پیوان ام سند عقل زائل گسان یہ پنس حصس مز روزان کن گو امس یہ مرضی گھس تر یہ نہ وچ پن بین کس موج کس نہ وچ خاتون عزت نہ وچ ماج ہند عزت گو توے و نبی کریم صلی اللہ علیہ وسلم الخمر ام الخبائث یہ ہسا توے اس خمر شراب چھ یہ ہسا تمام امن برائن ہن جڑ اور ات زمرس مز باقی منشیات چرچ وغیرہ ڈرگس یہ سر مز شامل اور یتھے یوت نی ام سب کیا گسان یم شراب نوشی یم کران آسان ڈرگس آسان کران زار آسان گندان ام سب پان ون انسان کیا امن پان ون عداوت گسان ام اکس دشمن بنان اللہ تعالیٰ ونان سور قرآن اندر سورت المائدہ اندر اللہ تعالیٰ بیان کران فرماوان انما یرید الشیطان کہ شیطان ہسا شیطان صرف تو صرف یہ یسان تہ نش ان یوقیا بینکم العداوت والبغضاء کہ شیطان یسان تہ نش صرف تو یہ کہ تہ درمیان ترائے پان ون عداوت تہ درمیان ترائے پان ون بغض تہ درمیان ترائے پان ون دشمنی فی الخمر والمیسر کم وجہ سے اخ یم شراب کہ وجہ سے بی زار کہ وجہ سے تی وچھو یم سات اس وچھان انسان یم سات شراب آسان چوان ات قتل غارت گسان یا زار آسان گنان قتل قتل غارت گیا زارس پہ اخ یم سہ عزت چھ محفوظ روزان کہ وجہ کیا شیطان یہ یسان تہ نش کہ امو خم ام شراب نوشی ام زار سات شیطان تہ نش یہ یسان کہ تہ مز ترائے پان ون پھوٹ دلن مز تہ مز تہ بنائے اخ سن دشمن تہ مز ترائے پان ون کیا بغض اور ام پتہ کر اللہ تعالیٰ بیان وَيَصُدَّكُمْ عَنْ ذِكْرِ اللَّهِ اور بیشو اللہ بیشو ام سے کیا تھا یہ شیطان چھو ام سے ام شراب نوشی سے ام منشیات سے ام سے چھو اللہ تعالیٰ سے کیا اللہ تعالیٰ سے ذکر نش رکناوان وَعَنِ الصَّلَاةِ اور بیش ام نش رکناوان نماز نش تو یہ چھو یہ شراب نوشی آس کران چرس ڈرگس وغیرہ امس چھ اللہ تعالیٰ زہن توفیق دیوان کہ یہ مجید یہ کرے اللہ تعالیٰ سن ذکر یہ پڑھے نماز گو یہ شیطان یہ امس کیا امو چیزو سے اللہ تعالیٰ سن ذکر نش تہ رکنامان اور امت کر اللہ تعالیٰ بیان فہل انتم منتہون کیا ون تہ یہ تی باز اخ زون تہ یہ کہ شیطان کیا یسان تہ نش ام شراب نوشی سے امو منشیات امو زار امو ڈرگس سے کیا یسان شیطان تہ نش یا ام پتہ تی باز یوان گو اکس انسانس اکس مسلمانس بہ گئے گزارش کران اگر اخ مسلمان یہ اس مز کان ون تان سگریٹ نوشی تمباکو نوشی یہ منشیات ڈرگس زار یہ شراب نوشی اگر اخ ون تان کان ات مز استعمال ات مز ملوث اس امس پہ باز یون امس پہ اللہ تعالیٰ سند دربارس مز یون اللہ تعالیٰ ہس برہ توبہ کرن کی اللہ تعالیٰ سن رحمت دروازہ بند گھن کہین اللہ تعالیٰ سن رحمت ہر وز کھلت تہند خطر ہر وز اللہ تعالیٰ سن رحمت یل اللہ تعالیٰ سن رحمت دروازہ یل یم سات اخ انسان ویس یون اللہ تعالیٰ سن رحمت دروازہ یل وہ اگر اخ انسان ونیک تان ات گناہس مز ملوث اس امس پہ
أمي نش رجوع كرن ور الله تعالى سنس بروكن يون الله تعالى سنس بروكن توبة ونصوحة كرن كياز بيان كون نبي كريم صلى الله عليه وسلم فرموك كل ابن آدم خطاء وخير الخطائين التوابون كتاي مزقب ابن آدم يعني آدم سن هركاش أولاد هركان يس أولاد شه ساساشي كيا خطاكار لكن بهترين خطاكار شه سه یوس کیا کرے یمس غلطی گئی ام پت کر توب گو مومنس نشی نشی ہے اگر مومنس غلطی چھ گسان یہ اللہ تعالی اس برونکن کیا توب کران اللہ تعالی اس کو رجوع کران یم سات یمس غلطی چھ گسان کانتی گنہ چھ گسان امس پنن گنہن احساس گسان یہ رب اس برونکن ایمان اور رب اس برونکن کیا توب کران گو اس تے اگر ونی تان غلطی چھ گمت ات من چیزن من ملوس اس اس پزن ام چیز تراون یم ساری سگریٹ نوشی شراب نوشی تباکو وغیرہ زار یا موبائلن پہ ونی تم گیم گند زار زار کس صورت من امن نش پہ بچن اس پہ پن مال اخ پہ پن جانس تہ حفاظت کر ست ست پن مال غلط طریقہ کر غلط وتن مز خرچ کر یہ وال پہ کیا صحیح وتہ مز خرچ کر گو اللہ تعالیٰ دین اس سمجھ توفیق اور بی دین ات پہ عمل کر توفیق وآخر دعوانا ان الحمد للہ رب العالمین. الحمد لله رب العالمين والصلاة والسلام على رسول الكريم وعلى آله وصحبه أجمعين وبعد. قال الله تعالى يا إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم انا نسالك علما نافعا ورزقا طيبا وعملا متقبلا. اور اتسکل با گزارش یس می ونی منشیات استعمال کرن سوری چھ حرام اور ایکس انسانس پر ایکس مسلمانس پر چھ ذمہ داری یس مسلمان یم چیز آسان کر امن من آسان ملوث کی لیکن امس اس پائی بیا شخص کا یا رشتہ دار یا دوست چھ یا ہمسائے چھ امس آس پائی یہ یمن چیزن من ملوث امس پہ امو نش رکن کیا اللہ تعالیٰ کور قرآن اندر بیان کن تم خیر امت اخرجت للناس تأمرون بالمعروف وتنهون عن المنکر وتؤمنون باللہ کہ تھی ہسا سہ امت اس امت ثارن آمت لوکو من ثارن آمت تاکہ تھی دیو کیا تأمرون بالمعروف تھی دیو نیکی ہند حکم وتنهون عن المنکر اور بی رکن کیا بر چیز منکراتو نش رکو کیا وتؤمنون باللہ اور بی تھی اللہ تعالیٰ پر ایمان گو أكس مسلمان ذمہ داری اگر امس پائے مون دوست مون رشتہ دار مون ہمسائے یا گامس مس كہ تمس پائے ان چیزن من ملوث امس پہ امس نصیحت کر امس پہ امس تان یہ دعوت واتن كہ یہ سا اللہ تعالیٰ دینس من سان اسلام اللہ تعالیٰ چی پہ یہ حرام كورمت گو ربس كرو دعا كہ ربا یہ حق ون ثمجھ توفیق اور تر پہ عمل كر توفیق ربس.